ساروی کھۄتہٕ گۄڈٕنِچ ضروٗرت یۄس اَسہِ چھِ، سۄ گٔے زانُن خۄدایَس۔ نمبر 2 ضروٗرت چھِ زانو أسۍ کم چھِ مسیحس منٛز پٔزۍ پٲٹھۍ۔ اَکہِ لَٹہِ ییٚلہِ تُہۍ پٔزۍ پٲٹھۍ زٲنِو زِ تُہۍ کم چھِو مسیحس منٛز، تہٕ پرٛٮ۪تھ کانٛہہ چیٖز چھُ بدلان۔ تہٕ بہٕ کرٕ تۄہہِ سۭتۍ تتھ مُتعلق کتھ ییٚمہِ ہفتہٕ سٮ۪ٹھاہ، کیازکہِ بہٕ چھَس سونٛچان زِ یہِ چھِ سٲنۍ زبردست ضروٗرت، یوٚتام نہٕ مےٚ پَے لٔج زِ بہٕ کۄس چھَس مسیحس منٛز۔ اَمیُک سیوٚد سیوٚد مطلب کیٛاہ چھُ؟ یوٚتام نہٕ بہٕ ماننہِ لٔجِس زِ بایبلس منٛز کیٛاہ چھُ میانہِ باپتھ لیٖکھِتھ وٕچھِتھ، اگر تُہۍ تتھ پٮ۪ٹھ یقیٖن کٔرِو، یہِ دوٚیمٮ۪ن لوٗکھ چھِ تۄہہِ باپتھ ونان، شاید گژھِ نہٕ یہِ جان۔ اصلس منٛز کرو بہٕ تۄہہِ کُنہِ حدس تام وعدٕ، یہِ چھُنہٕ جان، تُہۍ ہیٚکِو نہٕ تتھ دِتھ یوتُے پٮ۪ٹھ یقیٖن کٔرِتھ، یہِ تُہۍ پانس مُتعلق سونٛچان چھِو، تہٕ تُہۍ ہیٚکِو نہٕ تتھ پٮ۪ٹھ یقیٖن کٔرِتھ، یہِ تُہۍ محسوٗس چھِو کران۔ تۄہہِ پزِ سمجھُن، یہِ کینٛہہ تہِ سٲنِس زُوس منٛز چھُ، سُہ چھُ شیطان کوٗشش کران استعمال کرنٕچ اسہِ برونٛہہ کُن پکنہٕ نِش۔ خۄداے سُنٛد وعدٕ چھُ صرف تیُتھ اکھ چیٖز یُس زُوس روحس نِش الگ چھُ کران۔ صرف یُتُے یوت چھُ اکھ چیٖز یُس حصہٕ چھُ کران، تہٕ مےٚ چھُ پرواہ زِ بہٕ کیٛاہ چھَس سونٛچان، یوٚدوَے یہِ خۄدا سٕنٛدِس وعدس سۭتۍ رلان چھُنہٕ، تیٚلہِ چھَس بہٕ غلط تہٕ بہٕ چھَس نہٕ پرواہ کران بہٕ کیٛاہ چھَس محسوٗس کران۔ تہٕ اَسہِ چھُ یہِ فٲصلہٕ کرُن زِ أسۍ وٕچھو زِ خۄداے کیٛاہ چھُ اَسہِ مُتعلق ونان۔ ییٚمہِ وقتہٕ چھِ أسۍ تسٕنٛز کتھ کران، تس چھُ سٮ۪ٹھاہ کینٛہہ ونُن واریاہن کتھن مُتعلق، مگر ییٚمہِ وقتہٕ وٕچھو أسۍ زِ سُہ کیٛاہ چھُ اَسہِ مُتعلق ونان۔ خۄدا چھُ ونان، تۄہہِ نِش چھُ دۄیہِ خٲر یوٗتاہ ٹیلنٹ، طاقتور چھِو تُہۍ۔ سُہ کرنہٕ باپتھ چھُ ونان، تُہۍ ہیٚکِو تہِ کٔرِتھ۔ تُہۍ ہیٚکِو مسیح دٔسۍ سورُے کینٛہہ کٔرِتھ، یُس اَسہِ طاقت چھُ دِوان زِ تُہۍ چھِو معاف کرنہٕ آمٕتۍ، وغیرہ وغیرہ وغیرہ۔ مگر یہِ پزِ کٲنٛسہِ ہٕنٛدِ وۄپدیش کھۄتہٕ زیادٕ آسُن۔ تۄہہِ چھُ تتھ پٮ۪ٹھ اتھ ظۄن دیُن، تعلیٖم کرٕنۍ تہٕ سُہ پرُن، یوٚتام نہٕ تُہۍ تتھ پٮ۪ٹھ یقیٖن کٔرِو پٔزۍ پٲٹھۍ، تیٚلہِ ہیٚکِو تُہۍ فرق زٲنِتھ زِ جسمس منٛز کیٛاہ چھِو تُہۍ تہٕ مسیحس منٛز کم چھِو تُہۍ۔ کتھ چھِ سپدان پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ جان، یوٚدوَے بہٕ پانس منٛز پانس یُتُے وٕچھِ، تیٚلہِ ہیٚکہٕ نہٕ بہٕ کھوژنہٕ ورٲے کِہیٖنۍ تہِ کٔرِتھ۔ کیٛازِکہِ پانس ورٲے چھُ مسیح مےٚ تھوٚد سٮ۪ٹھاہن مسلن ہُنٛد بار۔ یوحنا 15 منٛز چھُ لیٖکھِتھ، مےٚ نِش چھِ الگ روٗزِتھ چھِو نہٕ تُہۍ کِہیٖنۍ۔ بہتر گٔیو تُہۍ کٔرِو دُعا تہٕ وۄمید زِ از راتس سمجھِو نہٕ تُہۍ مےٚ۔ اوے ووٚنمو مےٚ گۄڈے زِ یوٚدوَے تُہۍ یہِ وٕچھنہٕ آمٕتۍ چھِو زِ بہٕ کیٛاہ ہٮ۪کہٕ تُہنٛدِ باپتھ کٔرِتھ، تُہۍ چھِو پٔزۍ پٲٹھۍ مُصیٖبتس منٛز، مگر یوٚدوَے بہٕ پانس مسیحس منٛز وٕچھان چھَس تہٕ تِمن پٮ۪ٹھ یقیٖن چھَس کران، ییٚلہِ بہٕ نٮ۪بر قدم چھَس تھاوان، چاہے بہٕ کیُتھ تہِ محسوٗس کرٕ، بہٕ نیرٕ ہمیشہِ جان محسوٗس کران، بہٕ چھَس ہمیشہِ محسوٗس کران۔ تہٕ پرٛٮ۪تھ کانٛہہ روزِ خۄش۔ مگر بہٕ ہٮ۪کو تۄہہِ ؤنِتھ، یوٚتام بہٕ پنُن یقیٖن خۄدایَس منٛز تھاوان چھَس، مےٚ میٖج نہٕ زانٛہہ تہِ 35 ؤرِین منٛز پرٛچارَس منٛز ناکامیٲبی، یوٚتام بہٕ ٲس مٕژرَنہٕ پتہٕ تہٕ خۄدایَن بوٚر میون ٲس۔ مگر یہِ روٗد ؤری لٹہِ بہتر، دوٚیمہِ لٹہِ کھۄتہٕ زیادٕ۔ آمیٖن۔ مگر تُہۍ وٕچھِو زِ خوف رُکاوِ تۄہہِ تَمہِ گۄڈٕنِکہِ قدمہٕ نِش، خوف بَرِ تُہنٛدِس منس منٛز منفی سونٛچو سۭتۍ زِ کیٛاہ چھُ سپدن وول زِ تُہۍ کرو سُہ کرنٕچ ہمت۔ یہِ چھِ بڑٕ افسوسٕچ کتھ زِ لوٗکن ہُنٛد سٮ۪ٹھاہ فیصدی چھُ پننِس قٕسمتس تام واتنس ناکامیاب روزان۔ امیُک مطلب گوٚو، تِم گٔے نہٕ زانٛہہ تہِ پوٗرٕ تہٕ أنٛدری کوٚرُکھ نہٕ بٔرِتھ محسوٗس، کیٛازِکہِ تِم روٗدۍ خوفس منٛز زُوان۔ تہٕ میٲنۍ خیال زِ سانٮ۪ن زندگین منٛز سٮ۪ٹھاہ ہلکہٕ ہلکہٕ خوف چھِ آسان، پٔزۍ پٲٹھۍ کتھٕ یِم تتٮ۪تھ چھِ سٮ۪ٹھاہ کالس پٮ۪ٹھ، أسۍ چھِنہٕ تِمن محسوٗس کران۔ تُہۍ چھِو نہٕ پانس منٛز وٕچھان، تۄہہِ چھُ پانس وٕچھُن ہیٚچھُن مسیحس منٛز۔ تُہۍ چھِنہٕ یہِ ونُن تہٕ پھیرُن، اوہ، بہٕ چھُس بڑٕ تباہ تہٕ برباد، مےٚ کوٚر بوٚڑ کباڑ، بہٕ چھُس نہٕ کینٛہہ تہِ صحیح کران۔ نہ، تُہۍ چھِو ونان، بہٕ چھُس آزاد تہٕ انصاف پسند۔ خۄداے چھُ مےٚ منٛز کٲم کران، بہٕ چھُس نہٕ تتٮ۪تھ ییٚتٮ۪تھ مےٚ روزنٕچ ضروٗرت چھِ۔ بہٕ دِمو تۄہہِ اکھ مِنی لیسن مسیحس منٛز شروٗع گژھن واجٮ۪ن کتھِ مُتعلق، تتھ امیُک کیٛاہ مطلب چھُ۔ 1 یوحنا 4:17 منٛز چھُ لیکھِتھ زِ یُتھ بہٕ چھُس، تِتھی چھِ دُنیاہس منٛز أسۍ تہِ۔ وۄنۍ چھُ أسۍ تتھ پٮ۪ٹھ ظۄن دِنُک ضروٗرت۔ میانہِ خیال أکِس یا دۄن ہفتن تام ییٚتہِ دُنیاہس منٛز۔ خٲر، تۄہہِ منٛز کۭتیاہ چھِ یقیٖن کران زِ عیسیٰ چھُنہٕ کھوژان از رٲژ، تہٕ اگر سُہ کھوژان چھُو نہٕ، تیٚلہِ چھَنہٕ تی کھوژنٕچ ضروٗرت۔ کیٛازِکہِ بہٕ چھَس تِمن منٛز، تۄہہِ منٛز کۭتیٛاہ چھِ آز یقیٖن کران زِ تِم چھِ طاقتور، تہٕ اگر آز رٲژ تِم طاقتور چھِ، تہٕ تُہۍ چھِو تِمن منٛز، تُہۍ چھِو تی آز طاقتور، کمزور تہِ بٔنِو، بہٕ چھُس طاقتور۔ آمیٖن۔ تۄہہِ چھُ یہِ وَنُن، یہِ ہیٚکہِ کٔرِتھ، پننہِ زندگی منٛز ہٹاوُن، بہٕ ہیٚکہٕ نہٕ کٔرِتھ، بڑٕ مُشکِل چھُ، بہٕ ہیٚکہٕ نہٕ کٔرِتھ، میٲنۍ خیال ہیٚکہٕ نہٕ بہٕ کٔرِتھ۔ بوٗزِو کانٛہہ کَتھ تہِ، یہِ خۄداے تۄہہِ وَنوٕ، تُہۍ ہیٚکِو کٔرِتھ۔ اوہ، یہِ چھُ میانہِ باپتھ سٮ۪ٹھاہ زیادٕ، نہ، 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 مگر یہِ سٮ۪ٹھاہ زیادٕ آسہِ، خۄداے اَنہِ ہے نہٕ تُہنٛزِ زندگی منٛز۔ سُہ چھُنہٕ تَمہِ زیادٕ سانہِ زندگی منٛز دِوان، یہِ نہٕ أسۍ برداشت ہٮ۪کو کٔرِتھ۔ مگر پرٛٮ۪تھ امتحان سۭتۍ چھُ تَمہِ نٮ۪بر نیرنٕچ وَتھ تہِ یِوان، تہٕ أسۍ چھِ وَننٕچ ضروٗرت زِ بہٕ ہٮ۪کہٕ تہِ کٔرِتھ، یہِ مےٚ زندگی منٛز کرنٕچ ضروٗرت، تہٕ بہٕ چھَس یژھان لوٗکھ دِن پوٗرٕ ہفتہٕ ییٚتٮ۪تھ یَتھ کُن زوٚن زِ مےٚ یہِ تہِ زندگی منٛز کرنٕچ ضروٗرت چھُ، بہٕ ہٮ۪کہٕ سُہ کٔرِتھ مسیحس دٔسۍ۔ بڑٕ کمالٕچ کتھ چھِ زِ تُہنٛدِس سونچس منٛز کوٗتاہ فرق چھُ یِوان اگر تُہۍ پنُن من نوٚو کرنہٕ باپتھ وقت کٔڑِو۔ افسسیو وادٕ 19:22۔ تۄہہِ تام چھُ ہنا اَسہِ وننہٕ آمُت زِ تُہۍ کۭتیاہ ٲسِو تہٕ ییٚمہِ وقتہٕ کۭتیاہ چھِ تِم، تہٕ تٔمۍ سُنٛد طاقت اَسہِ منٛز، یِم یقیٖن چھِ کران، چھُ عظیٖم تٔمۍ سٕنٛدِ طاقتہٕ کہِ اثرٕ مُطٲبِق، یۄس تٔمۍ مسیحس منٛز کوٚرمُت چھُ، زِ تٔمۍ کوٚر سُہ مۄردو منٛز زِندٕ تہٕ نیوٗن جان جایہِ کُن، تہٕ پرٛٮ۪تھ کُنہِ طریٖقہٕ حق ادٲیگی، طاقت تہٕ خۄدٲے، تہٕ پرٛٮ۪تھ کُنہِ تھوٚد، یُس نہٕ صرف ییٚتٮ۪تھ دُنیاہَس منٛز یوت، بلکہِ تَتھ دُنیاہَس منٛز تہِ یہِ لیکھنہٕ تہٕ بیٚہناونہٕ تَتٮ۪تھ، تہٕ سُہ ٹھٔہریو تَتٮ۪ن چرچَس۔ افسسیو 2:6 منٛز چھُ لیٖکھِتھ، أسۍ چھِ تَس سۭتۍ بِہِتھ، یُس جنتی جایَن منٛز چھُ۔ ؤنِو کیٛاہ، میٛانہِ کھۄر چھِ ییٚتٮ۪تھ سٹیجَس پٮ۪ٹھ، مگر بیٚیہِ کُن چھِ۔ تُہۍ چھِو ییٚتٮ۪تھ بِہِتھ کُرسی پٮ۪ٹھ، مگر اگر تُہۍ مسیحس منٛز چھِو، تہٕ تُہۍ چھِو روحٲنی طور بیٚیہِ جایہِ تہِ۔ أسۍ چھِ ییٚمہِ کباڑٕ نِش تھوٚد آمٕتۍ تُلنہٕ، یُس دُنیاہَس منٛز چھُ۔ اَمہِ باپتھ ووٚن پولسن، مےٚ چھُ ژےٚ زانُن تہٕ چٲنِس بیٚیِس جایہِ ہٕنٛدِس طاقتس تہِ، یُس مےٚ مۄردو منٛز تھوٚد چھُ تُلان، تیٚلہِ ییٚلہِ بہٕ جسمس منٛز چھُس آسان۔ تہٕ أسۍ چھِ پزی یہِ سمجھُن، یُتھ سُہ یتھ چھُ، تِتھی چھِ أسۍ دُنیاہس منٛز۔ اَسہِ چھُ یہِ ہیٚچھُن زِ کِتھ کرو أسۍ بناوو مسیحس سۭتۍ پہچان۔ سارنٕے کتھن باپتھ نہٕ صرف بایبل پٔرِو، بلکہِ یہِ سوٗنٛچِو، یہِ چھُنہٕ تِمن باپتھ جان، مگر زٲنِو، تِمن نِش چھُ طاقت تہٕ اَسہِ نِش تہِ چھُ۔ تِمن نِش چھُ بل، اَسہِ نِش تہِ چھُ۔ یوٚدوَے تِمن نِش چھُ سکوٗن، سُہ چھُ اَسہِ نِش تہِ، سُہ میلہِ اَسہِ تہِ۔ یوٚدوَے تِمن نِش لطف چھُ، اَسہِ تہِ میلہِ سُہ لطف۔ پٔزۍ پٲٹھۍ میلہِ سُہ لطف اَسہِ تہِ۔ تہٕ بہٕ چھَس زانان، تُہۍ چھِو زانان، یہِ چھُ یُتھُے سون من چھُ وَنان، مگر مےٚ چھُنہٕ تیُتھُے محسوٗس سپدان۔ مےٚ چھُ مانان، بہٕ چھَس مانان، مگر میون من چھُنہٕ تیُتھُے محسوٗس سپدان۔ یہِ چھُ تقریباً تیُتھُے کہِ بہٕ ہٮ۪کو تۄہہِ تیُتھُے سونٛچان سوٗنٛچِتھ بوٗزِتھ، کیٛازِکہِ یہِ چھِ تِژھٕے کَتھ، ییٚتٮ۪تھ کُن گژھو۔ میون مطلب چھُ، بہٕ چھَس نہٕ یِتھ کٔنۍ محسوٗس کران۔ مگر وٕچھِو، ییٚتٮ۪تھ چھُ سپدن وول، وٕچھِو مےٚ کُن یہِ۔ بوٗزِو، تُہُنٛد جذبات گژھن ٲخرس منٛز حٲوی۔ مگر اگر تُہۍ پرٛٮ۪تھ کانٛہہ چیٖز محسوٗس کرنہٕ باپتھ پرٛٲوِو، تُہۍ ہیٚکِو نہٕ تہِ زانٛہہ تہِ کٔرِتھ، ییٚمہِ باپتھ عیٖسیٰ موٗد۔ بہٕ وَنہٕ شرطیہ زِ کمرٕ چھُ اَتہِ تِتھٮ۪تھ لوٗکو سۭتۍ بٔرِتھ، دوٚیمٮ۪ن لوٗکن پانس پٮ۪ٹھ، یِم حٲوی چھِ گژھنہٕ دِوان، پنُن فٲیدٕ چھِ تُلنہٕ دِوان، پنٕنۍ بے عزتی چھِ کرنہٕ دِوان۔ آ۔ کُنہِ نتہٕ کُنہِ طریٖقہٕ چھِ۔ شیطان تۄہہِ خراب سونٛچس منٛز ؤلِتھ تھٲومٕتۍ، خٲر تُہۍ چھِو بس سکوٗن تھاونٕچ کوٗشش کران۔ نہ، اصل کتھ چھِ یہِ زِ شاید چھِو تُہۍ یِمن حالاتن ہُنٛد مُقابلہٕ کرنٕچ کھوژان۔ مےٚ مہٕ کھٲرِو خطا ییٖتِس کالس تہِ تُہۍ بیٚیہِ پکنس دِوان، تیوٗتاہ گژھِ امیُک مُقابلہٕ کرُن مُشکِل۔ تہٕ پتہٕ ییٚلہِ تُہۍ امیُک مُقابلہٕ کٔرِو، سُہ یُس تہِ آسہِ، تس کھسہِ شرارت، کیازِکہِ واریاہس کالس دیُت تۄہہِ تٔمِس یہِ کرنہٕ۔ تہٕ تَمہِ پتہٕ کیٛاہ؟ تہٕ أسۍ چھِ وٕچھان، یوٚدوَے بہٕ تَسُنٛد مُقابلہٕ کَرٕ تہٕ بہٕ کھوژان چھُس۔ سُہ تھاوِ نہٕ مےٚ سۭتۍ رِشتہٕ۔ بہٕ چھُس کھوژان، بہٕ روزٕ کُن زوٚن۔ بہٕ چھُس کھوژان، بہٕ چھُس کھوژان، تہٕ ٲخرس منٛز چھُس خوف تُہنٛزِ زندگی منٛز پکناوان۔ خۄداے چھُ یژھان تُہۍ کٔرِو پننِس یزتھ پنُن پانس تہٕ زٲنِو۔ تہٕ سُہ چھُ یژھان تُہۍ تھٲیِو سکوٗن، تہٕ اَسہِ چھُنہٕ پرٛٮ۪تھ کتھِ پٮ۪ٹھ بحث کرنٕچ ضروٗرت۔ أسۍ ییٚتٮ۪تھ تہِ آسو، أسۍ ہٮ۪کو خۄداے سٕنٛز خدمت کٔرِتھ۔ ییٚلہِ خۄداے اَسہِ وَنہِ زِ تۄہہِ چھُ کُنہِ تہِ چیٖزس مُقابلہٕ کرنٕچ ضروٗرت، تہٕ تۄہہِ پزِ مُقابلہٕ کرُن۔ جان۔ ییٚتی چھِ گۄڈٕنِچ لاینہِ منٛز خۄشگوار لُکھ بِہِتھ۔ خٲر، یہِ اِشارٕ آسہِ ہے ضروٗر کٲنٛسہِ باپتھ، یہِ اوس نہٕ تی، یہِ بہٕ بولُن واجِنۍ ٲسٕس۔ آل رایٹ، بہٕ چھَس یژھان پنٕنۍ ذٲتی مثال دِنۍ۔ مےٚ سۭتۍ نِباوُن اوس مُشکِل، کیٛازِکہِ بہٕ ٲسٕس تَمہِ ماحول منٛز آمٕژ، ییٚتہِ میون استحصال اوس سپُدمُت۔ مےٚ اوس پتہ زِ یہِ کرُن چھُ یہِ طریٖقہٕ زِ بہٕ تھاوٕ پننِس پانس پٮ۪ٹھ پوٗرٕ قوبوٗ تہٕ بچہٕ زکھ واتنہٕ نِش۔ سۭتی اوس میٲنۍ شخصیت بڑٕ تیز ترار تہٕ پٮ۪ٹھ پٮ۪ٹھ بے میل، تہٕ سۭتی ٲسٕس میٲنِس ماحولس منٛز تیٖتیٛاہ گڑبڑ زِ یہِ سورُے دِیہِ ہے نہٕ مےٚ جان زنان بننہٕ۔ میون خاندار اوس پٔزۍ پٲٹھۍ سٮ۪ٹھاہ سکوٗن پسند انسان، تہٕ سۭتی نِباوُن اوس سٮ۪ٹھاہ سہل تس سۭتۍ۔ واریاہن ؤرین تام دِژ تٔمۍ مےٚ پننہِ مرضی کرنہٕ۔ پَے چھو، تس تہِ اوس زُوُن تہٕ خۄش روزُن۔ تٔمۍ دیُت مےٚ موقعہٕ خراب بننُک، تہٕ مےٚ ووٚن نہٕ مےٚ زانٛہہ زیادٕ کینٛہہ، تہٕ میون مانُن چھُ، تتھ منٛز اوس مقصد زِ خۄداین اوس تس زیادٕ صبر دیُتمُت مےٚ سۭتۍ نِباونُک۔ ییٚلہِ أسۍ خۄداے امہِ باپتھ ونان چھُ، سُہ چھُ اَسہِ دوٚیمِس باپتھ دۄکھ تُلنُک بُلاو دِوان۔ سُہ چھُ اَسہِ ونان، شاید کینٛہن کتھن کٔرِو کُنہِ وقتس تام برداش۔ اتھ منٛز ییٚلہِ أسۍ دُعا چھِ آسان کران تہٕ نہ خۄداے سٕنٛز خدمت چھِ کران، مگر پتہٕ چھُ مُقابلہٕ کرنُک وق یِوان۔ امہِ پتہٕ جان پٲٹھۍ واریاہ ؤرِیو پتہٕ خۄداین ہوو ڈیوس زِ وق آو میون مُقابلہٕ کرنُک۔ خٲر، بہٕ ٲسٕس أکِس جنگلی جانورس ہِش، تہٕ میون مطلب چھُ، یہِ مےٚ ووٚن، سُہ چھُنہٕ تتھ مُقابلہٕ کِہیٖنۍ تہِ۔ یہِ مےٚ محسوٗس کوٚر، تہٕ میون مطلب چھُ، تٔمۍ سمجھٲونس بہٕ، تٔمۍ ووٚن، وۄنۍ وَنکھ بہٕ ژےٚ کینٛہہ۔ تٔمۍ ووٚن، خۄداے چھُ مےٚ وَنان زِ وۄنۍ دِمَے نہٕ بہٕ ژےٚ یون زیادٕ چلنہٕ تہٕ ژےٚ دِمَے نہٕ تِتھ کٔنۍ کَتھ کرنہٕ پانَس سۭتۍ، یِتھ کٔنۍ ژٕ کران چھَکھ، تہٕ ورتاو تہِ دِمَے نہٕ تیُتھ کرنہٕ۔ چٲنۍ مرضی چلہِ نہٕ پرٛٮ۪تھ کَتھِ منٛز۔ اَوٕ کِنۍ تہٕ پتہٕ حالات بدلن وٲلۍ چھِ تہٕ تِم بدلے۔ مےٚ اندر یُس شرارت اوس، مےٚ چھُنہٕ پَے زِ أنٛدرٕے کیٛاہ ٲسٕس بہٕ محسوٗس کران۔ مگر توٚتام ٲسٕس بہٕ عیسیٰ ہس محبت کران تہٕ مےٚ اوس کٲفی حدس تام پَے زِ ڈیو اوس صحیح، بہٕ ٲسٕس زانان میون ورتاو اوس غلط، مگر یوٚدوَے ڈیون زانٛہہ میون مُقابلہٕ آسہِ ہے نہٕ کوٚرمُت، ییٚلہِ زن بہٕ جان ٲسٕس زِ بہٕ چھَس غلط، مگر زانان ٲسٕس نہٕ بہٕ بدلہٕ ہا زانٛہہ تہٕ کُنی لٹہِ۔ چھِو نہٕ تُہۍ کٲنٛسہِ پٮ۪ٹھ احسان کران، اگر تُہۍ تِہُنٛد مُقابلہٕ چھِو نہٕ کران، تہٕ تۄہہِ چھُو نہٕ یہِ جنگ پٲٹھۍ کرنٕچ ضروٗرت۔ ڈیون اپنوو نہٕ اتھ مُتعلق گھٹیا رویہِ۔ تٔمۍ ووٚن نہٕ، ٹھیٖک چھُ، سٮ۪ٹھاہ گوٚو، نِمن پننِس اتھس منٛز۔ تٔمۍ کوٚر نہٕ تیُتھ ورتاو، تٔمۍ ووٚن نہٕ، بس خۄداے ہٲوِ مےٚ وتھ زِ وۄنۍ چھُ وۄنۍ چون مُقابلہٕ کرنُک۔ مےٚ چھِ پَے لۄکچارس یُس ژےٚ زکھ چھُے ووتمُت، تَمہِ کِنۍ چھُے ژےٚ مُشکِل باسان کٲنٛسہِ ہٕنٛدِس برٛونٛہہ کنہِ جُکُن۔ بہٕ چھُس وۄنۍ زانان زِ بہٕ ہٮ۪کَے نہٕ ژےٚ سۭتۍ یہِ کران روزنہٕ دیُن، تہٕ تس باپتھ اوس صحیح میانہِ باپتھ یہِ کران، مگر مےٚ آو نہٕ یہِ پسند، تہٕ بہٕ گٔیَس تس ناراض، تہٕ سٲنۍ 2 یا 3 ؤری درٛاے بیٚیہِ جدوجہدس منٛز الگٕے طریٖقہٕ۔ مگر یہِ لۄکُٹ قدم نِیہِ بہٕ برٛونٛہہ کُن، ویسے ٲسۍ نہٕ میانہِ منشا اتھ منٛز آسنٕچ، مگر وۄنۍ ییٚلہِ بہٕ ژایَس، تیٚلہِ اژو پوٗرٕ پٲٹھۍ۔ یوٚدوَے از رٲژ ییٚتہِ کانٛہہ تہِ یا کانٛہہ تہِ یُس ٹی وی پٮ۪ٹھ وٕچھان چھُ تہٕ تُہۍ ٲسِو سونٛچان، "اوہ، میٛانہِ خۄداے، ژٕ چھُکھ مےٚ سۭتۍ کَتھ کران؟" تیٚلہِ دِمو بہٕ تۄہہِ اکھ لۄکُٹ صلاح۔ یوٚدوَے تُہۍ کٲنٛسہِ ؤنِو، ؤلِو، تُہۍ چھِو بچہِ، چھُو کانٛہہ دوست۔ میون مطلب چھُ، تُہۍ ہیٚکِو کانٛہہ زیُٹھ تہِ ٲسِتھ۔ میون مطلب چھُ، ہیٚکہِ اکھ تیُتھ مول ٲسِتھ یُس تۄہہِ خطاوار چھُ محسوٗس کرناوان تہٕ تُہۍ چھِو زانان یہِ چھُنہٕ صحیح تہٕ تۄہہِ چھُو پَے۔ تُہۍ ؤنِو، "ہے مم، ہے ڈیڈ، بہٕ چھُس تۄہہِ سۭتۍ محبت کران تہٕ تُہٕنٛز مدد چھُس یژھان کرٕنۍ، مگر تُہۍ چلٲیِو نہٕ میانہِ زندگی منٛز۔" خٲر، یہِ چھِ کَتھ، یا تُہۍ ہیٚکِو نہٕ پننٮ۪ن شُرٮ۪ن یہِ کَتھ ؤنِتھ، "پَے چھا، بہٕ چھَس تۄہہِ سۭتۍ محبت کران۔" بہٕ وَنہٕ جان والدین، مگر میانہِ پوٗرٕ زندگی نٔژ ژےٚ أنٛدۍ پٔکۍ، کیازِکہِ کُنہِ دۄہ گژھکھ ژٕ دوٗر پننہِ وتہِ کُن، بہٕ روزٕ کُنی زٔنۍ۔ اَوٕ کِنۍ چھُ مےٚ کُنہِ طریٖقہٕ زندگی بناوٕنۍ۔ بہٕ ہٮ۪کو تۄہہِ صلاح دِتھ، تۄہہِ چھُنہٕ اَتھ لِسٹَس منٛز سَکھ کھۄتہٕ بۄنہٕ کَنہِ روزنٕچ ضروٗرت کینٛہہ زِ تۄہہِ چھُ بیٚیِس کٲنٛسہِ باپتھ کینٛہہ کران روزُن پانَس ورٲے۔ اَمیُک مطلب گوٚو نہٕ زِ تۄہہِ چھُو خۄد غرض، مےٚ چھُ خۄد غرضی سۭتۍ نفرت تہٕ مےٚ چھِ پانَس کُن وٕچھنَس کُن تہِ نفرت، مگر پنٕنۍ دیکھ بھال نہ کرٕنۍ تہِ چھَنہٕ عقل مندی۔ یہِ تہِ چھَنہٕ عقل مندی کینٛہہ، أسۍ کرو پنُن پان نظر انداز تہٕ أسۍ امہِ علاوٕ تۄہہِ لوٗکن پانس پٮ۪ٹھ حٲوی دِیِو گژھنہٕ، تِم کرن عزت نہٕ تۄہہِ، مگر یہِ چھِ سۄ کتھ۔ تۄہہِ پزِ سمجھُن زِ تۄہہِ کُنہِ رشتس منٛز کٲنٛسہِ سۭتۍ کینٛہہ بدلُن چھُو یژھان، تۄہہِ پیٚیہِ تہِ وقت دیُن۔ تۄہہِ چھُ یہِ کرنٕچ ضروٗرت، یہِ تِم کرن، تۄہہِ چھُو تتھ منٛز خۄش روزُن۔ کیازِکہِ ڈیوَن کٔر میانہِ باپتھ اکھ جان کتھ زِ سُہ اوس تی کران، مےٚ صحیح اوس باسان۔ تہٕ بہٕ ٲسٕس سٮ۪ٹھاہ خراب ورتاو کران، مگر سُہ اوس نہٕ مےٚ دُکھی دِوان۔ کتھ چھِ یہِ زِ یوٚدوَے تُہۍ یہِ زانان چھِو، تُہۍ چھِو صحیح کتھ کران تہٕ صحیح طریٖقو کران چھِو، تیٚلہِ چھُنہٕ دُکھی گژھنٕچ کانٛہہ ضروٗرت تُہنٛز۔ پٔزۍ پٲٹھۍ مہ گٔژھِو دُکھی۔ بہٕ ترٛاوٕ تۄہہِ یَتھ خیالَس سۭتۍ۔ لوٗکَن منٛز چھِ سٮ۪ٹھاہ قٕسمٕکۍ خوف آسان، تِمَن منٛز چھِ لۄکٕٹۍ خوف، بٔڑۍ خوف، یِم تِہنٛزِ زندگی منٛز ٲسۍ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھٕ۔ تِمو منٛز چھِ کینٛہَن باپتھ تۄہہِ ہُشار تہٕ برداشت چھِو کران روٗدمٕتۍ، کیازِکہِ تِم چھِ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ تَتٮ۪تھ۔ یِمن تہِ چھِو تُہۍ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ برداشت کران، کیازِکہِ تۄہہِ چھَنہٕ پَے زِ سُہ چھُ اکھ خوف۔ تُہۍ کیازِ چھِو نہٕ خۄدایَس وَنان زِ سُہ حٲوی چھُ گژھان سارنٕے پٮ۪ٹھ خوف؟ کیٛاہ کانٛہہ چھا وَنُن یژھان تِمن مہ ؤنِو کرنہٕ باپتھ تُہۍ تہِ مہ زُوِو خوفس منٛز؟ اَسہِ چھَنہٕ یژھان شیطانس کینٛہہ ژوٗرِ نیُن دِنہٕ۔ أسۍ چھِنہٕ یژھان سُہ ستاوِ اَسہِ یا بھڑکاوِ۔ اَسہِ چھُ صرف ییٚمہِ زندگی ہُنٛد اکھ سفر میلان تہٕ اَسہِ چھُ سُہ عام بناوُن تہٕ اَسہِ چھُ تَمہِ منٛز زیادٕ کھۄتہٕ زیادٕ پرٛاوُن، ییٖژاہ اَسہِ ضروٗرت چھِ، تہٕ ییٚتہِ ترٛاوو زیادٕ کھۄتہٕ زیادٕ۔ تُہۍ ہیٚکِو نہٕ سۄ وراثت ترٛٲوِتھ اگر نہٕ تُہۍ زٲنِو تُہۍ کم چھِو مسیحس منٛز تہٕ یہِ کٔرِو طے زِ تُہۍ کٔرِو تہِ سورُے یہِ تُہۍ کٔرِتھ ہیٚکِو تہٕ تُہۍ بٔنِو تہِ سورُے یہِ خۄداے سٕنٛدِس کرمس باپتھ بٔنِتھ ہیٚکِو۔ آمیٖن۔ خۄدایَن چھُنہٕ اَسہِ خوفُک روح دیُتمُت، مگر طاقتور، محبتُک تہٕ صبرُک روح چھُن دیُتمُت۔ میٛانہِ خیال چھُ صبرُک حصہٕ، اَمہِ سۭتۍ ہٮ۪کو أسۍ پٔزۍ پٲٹھۍ کینٛہہ پرٛٲوِتھ، یہِ اَسہِ اَمہِ سۭتۍ گۄڈٕ اوس پرٛومُت۔ پَے چھو، صبرُک مطلب گوٚو اَسہِ وٕچھُن چیٖزن بیٚیہِ تہِ صحیح طریٖقو سۭتۍ تہٕ سمجھدٲری سان تہٕ وَنو، اوکے، مےٚ چھُ اکھ مسلہٕ، مگر میون چھُ اکھ خۄداے تہِ، مگر خۄداے چھُ تَمہِ مسلہٕ کھۄتہٕ بوٚڑ۔ بہٕ چھَس اصلس منٛز سونٛچان، تُہۍ ہیٚکِو پانس سۭتۍ کتھ کٔرِتھ، پانس پٔزۍ پٲٹھۍ شانت کٔرِتھ، اگر یژھو۔ مےٚ اوس کینسر قریباً 20 ؤری برونٛہہ، مےٚ اوس سیٖنُک کینسر، مےٚ پیوٚو آپریشن کرُن۔ مگر شُکر چھُ، مےٚ پیوٚو نہٕ کُنہِ قٕسمُک ٹریٹمنٹ کرُن، کیازِکہِ یہِ آو تِمن اَتھِ ییٚلہِ یہِ سٮ۪ٹھاہ لۄکُٹ ٹیومر اوس، مگر یہِ اوس تیزی سان بڑن وول کینسر، تہٕ پرٛٮ۪تھ وِزِ ییٚلہِ کینسر چھُ گژھان تہٕ یہِ خیال چھُ یِوان زِ یہِ یی واپس کُنہِ نتہٕ کُنہِ ساتہٕ، تہٕ مےٚ گُزٲرۍ 20 ؤری اتھ خلافس کھڑا روٗزِتھ۔ پرٛٮ۪تھ وِزِ ییٚلہِ یہِ خیال میٲنِس منس منٛز چھُ یِوان، ییٚلہِ تُہۍ ڈاکٹرس نِش گٔژھِتھ چیک اپ چھِو کران، سُہ چھُ یہِ ہمیشہٕ زاننٕچ کوٗشِش کران زِ کیٛاہ تۄہہِ چھا زانٛہہ کینسر سپُدمُت، تہٕ شاید ہُشیار چھُ روزان تُہنٛدِ زانچ منٛز۔ تہٕ پٔتمہِ ؤری سپُد مےٚ ہنا تکلیف، کمرس اوسُم لوٚگمُت، کیازِکہِ ییٖتیٛاہ ؤرِیو پٮ۪ٹھٕ یتھ پلیٹ فارمس پٮ۪ٹھ یہِ پٔکِتھ پٔکِتھ، ہیوٚر تہٕ بۄن وۄٹہٕ تُلان تُلان تہٕ غلط قٕسمہٕ کیو کھۄربانن پٮ۪ٹھ، پتہٕ پیوٚو مےٚ کمرُک مسلہٕ برداشت کرُن، تہٕ وۄنۍ چھُ مےٚ پننہِ کمرٕچ صحیح دیکھ بھال پٮ۪وان کرٕنۍ، صحیح کھۄربان ژھٕنِتھ تہٕ کُنہِ کُنہِ ساتہٕ بیٚہنہٕ سۭتۍ۔ امہِ سۭتۍ چھُنہٕ مےٚ آرام واتان۔ کثرت تہِ چھَس کران۔ پٔتمہِ ؤری ٲسٕس مےٚ سٮ۪ٹھاہ دگ کران، میون مطلب چھُ بڑٕ دگ ٲسٕم کران، تہٕ 4-5 رٮ۪تن تام پیٚیہِ مےٚ سٮ۪ٹھاہ دگ برداشت کرٕنۍ، تہٕ امہِ پتہٕ وۄنۍ تِمو مےٚ MRI۔ جایہِ کرُن، یہِ وٕچھُن باپتھ زِ کیٛاہ چھُ، تہٕ تِمن منٛز میانہِ ریٚکہِ أڈجہِ منٛز کینٛہہ زخم آو بوزنہٕ۔ یہِ تِمو ووٚن، یہِ چھُ اکھ میٹاسٹیزڈ کینسر ہیوٗ باسان۔ تہٕ تُہۍ ٲسِو زانان زِ کِتھ خیال چھِ یِوان۔ تہٕ واریاہہِ لٹہِ لگٲے مےٚ بلاکٕکۍ چکر، تہٕ امہِ کِنۍ ہیٚژ مےٚ پانس سۭتۍ کتھ کٔرِتھ، تہٕ یِتھٮ۪ن چیٖزن باپتھ چھُ ڈیو جان کتھ کٔرِتھ پانس نٮ۪بر کڑان یِتھیو چیٖزو منٛز۔ تُہۍ چھِوا زانان؟ تہٕ سُہ چھُ ہمیشہِ جان سونٛچان، تُہۍ چھِو ویسے تہِ پانس سۭتۍ کتھ کران، بہتر گٔیو کٔرِو تُہۍ یُتھ کتھ تۄہہِ مدد کرِ، سۄے کتھ کٔرِو ہمیشہِ۔ تہٕ میون مطلب چھُ، تۄہہِ چھُ کِتھ پٲٹھۍ سوٗنٛچِو اتھ مُتعلق، پَے چھَو، مگر یِہوٚے خیال چھُ یُس مےٚ آو، اوکے، بے شک بہٕ کرٕ نہٕ یِتھ کٔنۍ یقیٖن زِ میانہِ ریٚکہِ أڈجہِ منٛز چھُ کینسر، مگر اصل کتھ چھِ یہِ زِ اگر یہِ آسہِ نہٕ، تیٚلہِ آسہِ نِپٹن تتھ سۭتۍ۔ خۄدا چھُ اسہِ سۭتۍ۔ أسۍ نِپٹو اتھ سۭتۍ تہٕ أسۍ کرو تی أسۍ کرُن چھُ۔ تہٕ پَے چھو ایٖماندٲری سان مسیحن باپتھ کیٛاہ آسہِ امہِ کھۄتہٕ بدتر؟ خٲر کیٛاہ گوٚو اگر نہٕ یہِ ٹھیٖک تہِ سپدِ؟ مگر پولُس اوس زانان زِ خوفُک مُقابلہٕ کِتھ پٲٹھۍ گژھِ کرُن، موتُک خوف، کیٛازِ تِمو ووٚن مسیحس منٛز زِندٕ روزُن چھُ فٲیدٕ مند، بہتر گوٚو پٔکِو تہٕ خۄدایَس سۭتۍ روٗزِو۔ بہٕ چھُس ییٚتٮ۪تھ تۄہہِ باپتھ ٹھٔہرِتھ تہٕ تُہُنٛد اوس اَتھ مُتعلق جان رویہِ۔ تۄہہِ چھا پَے، میون مطلب اوس نہٕ، بہٕ وَنو، اگر تُہۍ ٹی وی یَس پٮ۪ٹھ وٕچھان چھِو یا تُہۍ چھِو ییٚتٮ۪تھ، تۄہہِ میلہِ ڈاکٹرَس نِش بُرٕ خبر۔ بہٕ چھَس کوٗشِش کران ہنا مذٲقی بٔنِتھ زِ تُہۍ کِتھ کٔرِو سُہ خوف محسوٗس یُس تۄہہِ پٮ۪ٹھ حملہٕ کران آسہِ۔ مگر بہٕ چھَس پٔزۍ پٲٹھۍ تُہُنٛد مدد کران یہِ ؤنِتھ زِ تُہۍ تھٲیِو صبر، تۄہہِ چھُنہٕ خوف کِس روحَس منٛز روزنٕچ ضروٗرت۔ تُہۍ ہیٚکِو طاقتُک روح پرٛٲوِتھ، محبتُک تہٕ صبرُک۔ تُہۍ ہیٚکِو صرف اَتھ کُن وٕچھِتھ، صبرٕ سان تہٕ خوف دِیِو نہٕ پانَس پٮ۪ٹھ حٲوی گژھنہٕ۔ تِم آسَن یژھان بیٚیہِ جانچ کرٕنۍ۔ ؤلِو وٕچھو، گۄڈٕنیُک اوس MRI۔ تِم ٲسۍ یژھان بہٕ گژھٕ بون سکین کرناوٕنۍ۔ تِمو کوٚر میٲنِس جسمہٕ کِس پرٛٮ۪تھ أڈجہِ ہُنٛد بون سکین۔ تہٕ بے شک، تُہۍ چھِو ٹیسٹ کرناوان تہٕ پتہٕ انتظار چھِو کران۔ صرف انتظار، انتظار چھُ پٮ۪وان کرُن۔ انتظارُک نتیٖجہٕ آو، ٹیسٹُک نتیٖجہٕ تہِ آو۔ تِمو ووٚن، أسۍ ترٛٲو چٲنۍ جسمٕکۍ پرٛٮ۪تھ أڈجہِ پٮ۪ٹھ نظر۔ ژےٚ چھُے نہٕ کینسر۔ تہٕ بہٕ گٔیَس خۄش۔ تہٕ تِمو ووٚن، مگر چانہِ ریٚکہِ أڈجہِ پٮ۪ٹھ آو اَسہِ کیٛاہ تام بوزنہٕ۔ اَمہِ باپتھ باسیو اَسہِ زِ ژےٚ چھُے کینسر۔ اَوٕ باپتھ چھُ ژےٚ پیٹ سکین کرنٕچ ضروٗرت۔ تہٕ مےٚ ہیٚچ اپوینٹمنٹ ہیٚژ مےٚ، تہٕ مےٚ پیوٚو اَمہِ باپتھ پرٛارُن۔ تہٕ پتہٕ اَندیو سُہ ٹیسٹ تہٕ پیوٚم تَمہِ نتیٖجہٕ باپتھ تہِ پرٛارُن، پرٛارُن۔ تہٕ وۄنۍ پیوٚو پتہٕ، خٲر، ژےٚ چھُے نہٕ کینسر۔ اَسہِ کوٚر ژےٚ کھۄرٕ پٮ۪ٹھٕ کلس تام چیک اپ تہٕ مےٚ ووٚنُکھ، تیٚلہِ کیٛاہ چھُ سُہ چیٖز یُس تُہۍ وَنان چھِو میٛانہِ ریٚکہِ أڈجہِ پٮ۪ٹھ چھُ؟ تِمو ووٚن، یہِ ہیٚکہِ ٲسِتھ کانٛہہ میٹاسٹیزڈ کینسر برٛونٛہہ یُس وۄنۍ ٹھیٖک چھُ گوٚمُت، یا یہِ آسہِ ہے ژےٚ زٮ۪نہِ پٮ۪ٹھٕ، یا چھُنہٕ پتہ کیٛاہ چھُ، مگر کینسر چھُنہٕ۔ تہٕ کتھ چھِ شاید یہِ ہیٚکہِ ہے سپدِتھ زِ مےٚ آسہِ ہے تِمن سارنٕے ؤرین دوران پنُن پان تباہ کوٚرمُت۔ پٔزۍ پٲٹھۍ آسہِ ہے مےٚ تِمن ؤرین دوران پنُن پان تباہ کوٚرمُت، 100 فیٖصدی۔ پٔزۍ پٲٹھۍ، مےٚ آسہِ ہے نہٕ پننٮ۪ن گرِکۍ کھوژنٲومٕتۍ، یہِ میانہِ تعلیٖم ہُنٛد لطف چھُ تُلان، تِم آسہٕ ہنم کھوژنٲومٕتۍ۔ تہٕ مۄخصر، تِمن ہٮ۪کہٕ ہن نہٕ کینٛہہ تہِ بدلِتھ۔ پٔزۍ پٲٹھۍ ہٮ۪کہٕ ہن نہٕ تِم کینٛہہ تہِ بدلِتھ۔ مےٚ ٲس مضبوٗط روزنٕچ ضروٗرت تہٕ یہِ وننٕچ ضروٗرت تہِ زِ، خۄدایا، مےٚ چھُ یقیٖن زِ ژٕ رچھکھ مےٚ۔ بہٕ چھَس یژھان، یہِ گوٚژھ سپدُن، مگر یہِ گوٚژھ نہٕ سپدُن، مگر اگر تہِ تہِ آسہِ تہٕ بہٕ کھوژٕ نہٕ تتھ مسلس، کیازکہِ ژٕ چھُکھ مےٚ سۭتۍ، چاہے بہٕ پہاڑ کِس تھزرس پٮ۪ٹھ آسہٕ یا کُنہِ کھایہِ منٛز آسہٕ، تہٕ اتہِ مُقامس تام چھُ خۄدا اسہِ انُن یژھان، سُہ چھُ اسہِ سۭتۍ پٔزۍ پٲٹھۍ۔ خۄداے زانُن تہِ زانُن زِ أسۍ کم چھِ تس منٛز۔ اسہِ مدد کرِ پننہِ زندگی منٛز خوفس حٲوی نہ گژھنس منٛز، تہٕ بہٕ چھسو تۄہہِ حوصلہٕ دِوان، تُہۍ مہٕ کھوٗژِو خوفس تہٕ گُزٲرِو زندگی تتٮ۪تھ، بلکہِ کٔرِو تمیُک مُقابلہٕ عیسیٰ سٕنٛدِس ناوس پٮ۪ٹھ۔ بہٕ یِمہٕ برونٛہہ کُن واپس تۄہہِ باپتھ زندگی بدلنُک موقعہٕ ہٮ۪تھ ہمیشہٕ۔ پٔزۍ پٲٹھۍ، خوف چھُ خٲر، آز چھِ أسۍ تۄہہِ حوصلہٕ دِوان زِ تُہۍ پرٛٲوِو خوفس پٮ۪ٹھ فتح۔ بایبلس منٛز چھُ لیٖکھِتھ، "کھوٗژِو مہٕ، بہٕ چھُس تۄہہِ سۭتۍ۔" اگر تُہنٛزِ زندگی منٛز مسیح چھُنہٕ، تُہۍ ہیٚکِو ؤنِتھ، "سُہ چھُ اَسہِ سۭتۍ"، تیٚلہِ چھُ تُہُنٛد خوفس نِش نجات پرٛاوُن مُشکِل۔ تہٕ بہٕ وَنو تۄہہِ، اگر تۄہہِ زانٛہہ چھُو نہٕ مسیح پننہِ نجات پرٛاوَن وٲلِس سٕنٛدِس پٲٹھۍ پاننومُت، یوٚدوَے تُہۍ خۄدایَس پننٮ۪ن گۄناہن ہٕنٛز معٲفی منٛز نہٕ تھٲیِو، یوٚدوَے تُہۍ شور چھِو نہٕ زِ تُہُنٛد کیٛاہ بنہِ، یوٚدوَے تُہۍ أزۍ رٲژ مٔرِو، تیٚلہِ کیٛاہ چھُ تیار دُعا کرنہٕ باپتھ تہٕ سرنڈر کرنہٕ باپتھ؟ تِمن دِیِو دعوت زِ تِم روٗزِن تۄہہِ منٛز۔ یوٚدوَے تُہۍ یہِ کٔرِو تہٕ بہٕ کرٕ ییٚمہِ وقتہٕ دُعا تۄہہِ سۭتۍ۔ ہے عظیٖم خۄداے، بہٕ چھُس ژےٚ سۭتۍ محبت کران تہٕ یقیٖن تہِ چھُس کران۔ بہٕ چھُس زانان بہٕ چھُس گۄناہ گار۔ بہٕ ہٮ۪کہٕ نہٕ پنٕنۍ مدد کٔرِتھ۔ عیسیٰ، بہٕ چھُس تۄہہِ پٮ۪ٹھ یقیٖن کران۔ مےٚ چھُ پَے ژٕ موٗدُکھ میانہِ باپتھ۔ وۄنۍ دِیِو میانٮ۪ن سارنٕے گۄناہن معٲفی تہٕ یِتھۍ روٗزِو مےٚ اندر پٔزۍ پٲٹھۍ۔ مےٚ ہیٚچھنٲیِو تُہنٛدِ کرمہٕ باپتھ۔ مےٚ چھُ وۄمید تُہنٛدِس رِشتس منٛز بڑنٕچ پٔزۍ پٲٹھۍ۔ آمیٖن۔ تُہۍ ؤنِو، جویس، کیٛاہ یہِ چھا پٔزۍ پٲٹھۍ یوٗتاہ سہل؟ کیٛاہ تُہۍ ہیٚکِو زِندگی ہٕنٛدۍ سٲری گۄناہ اَکی دُعایہِ سۭتۍ ختم کٔرِتھ، یَتھ صرف 30 سیکنڈ لٔگۍ؟ آ، یہِ چھُنہٕ بالکل تہِ مُشکِل۔ یوٚدوَے تُہۍ یہِ مٲنِو زِ تُہۍ چھِو گۄناہ گار تہٕ تُہۍ چھِو پنٛنٮ۪ن گۄناہَن ہُنٛد افسوٗس تہٕ تُہۍ چھِو خۄدایَس باپتھ زُوُن یژھان۔ یہِ چھُ تیُتھُے سہل، یِتھ کٔنۍ عقیٖدٕ سان سۄ دُعا کَرٕنۍ تہٕ سُہ کَرُن تٔتی سۭتۍ تُہُنٛد ناو زِندگی شروٗع۔ یوٚدوَے تُہۍ آز مےٚ سۭتۍ پوٗرٕ عقیٖدٕ سان دُعا کٔرِو، تہٕ سُہ کَرِ تٔتھی سۭتۍ تُہٕنٛز نٔو زِندگی شروٗع۔ یوٚدوَے تُہۍ آز مےٚ سۭتۍ پوٗرٕ عقیٖدٕ سان دُعا کٔرِو تہٕ تُہۍ ہیٚچھِو پٔزۍ پٲٹھۍ، تیٚلہِ پننِس سکریٖنس پٮ۪ٹھ دِیِو آمتِس نمبرس پٮ۪ٹھ فون کٔرِتھ تہٕ أسۍ دِمو تۄہہِ تحفس منٛز اکھ کِتاب یُس تۄہہِ مدد کرِ۔ خۄدا دِیٖنو تۄہہِ درخٲر تہٕ تھٲینو وارٕ وَتہِ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔